السلام علیکم ورحمۃ اللہ وبرکاتہ بچو۔ کلاس تھٲڈ، سبق نمبر 2، یُس ورزش چھُ، اَمِچ آز أسۍ کران سوال۔ گۄڈٕنیُک سوال چھُ، ورزش کیازِ چھِ سانہِ خٲطرٕ ضروٗری؟ تِکیازِ ورزش سۭتۍ چھُ خوٗن دورٕ کران، یعنی سٲنِس جسمس منٛز خوٗن دورٕ کران۔ تُہۍ لیکھِو شارٹسے منٛز، ٹھیٖک۔ دوٚیِم سوال چھُ، دانا لوٗکن ہُنٛد کیٛاہ وَنُن چھُ؟ دانا لوٗکن ہُنٛد چھُ یہِ وَنُن زِ صحت مند جسمس منٛز چھُ صحت مند دٮ۪ماغ آسان۔ یہِ چھُ مند۔ ٹھیٖک۔ ترٛیٚیِم سوال چھُ، ورزش سۭتۍ کُس مواد چھُ سانہِ جسمہٕ نیران؟ ورزش سۭتۍ چھِ زہریٖلہٕ مواد سانہِ جسمہٕ منٛز نیران، یعنی عٲرقہٕ کِس صوٗرتس منٛز۔ أسۍ کَمہِ سۭتۍ چھِ تازٕ روزان؟ أسۍ چھِ ورزش سۭتۍ تازٕ روزان۔ اگر أسۍ یُتُے ہنا لیکھو ورزش سۭتۍ، یَتھ لیکھو زہریٖلہٕ مواد، یہِ تہِ چلہِ۔ یَتھ چھُ لیکھُن سورُے۔ یَتھ اگر لیکھو أسۍ خوٗن دورٕ کران، تہِ تہِ چلہِ۔ ٹھیٖک چھا گوٚبُر؟ پٔکِو سا برٛونٛہہ کُن۔ پَتہٕ چھُ بیٛاکھ کوسچن، دُبارٕ لیکھِو، یعنی یِم چھِ ورزش چھُ، صحت مند چھِ، یِم چھِ دُبارٕ لیکھٕنۍ۔ خوٗن چھُ زہریٖلہٕ مواد، یِم چھِ نَیہِ سَرٕ لیکھٕنۍ۔ پَتہٕ چھِ بیٛاکھ مِثال وٕچھِتھ بَنٲیِو لفظ رَن اَن۔ ٹھیٖک چھا؟ یِتھَے پٲٹھۍ چھِ بَناوٕنۍ یِم تہِ، نوٗن چوٗن، وٲر خٲر، کَرُن بَرُن، تیٖل جیٖل، دِل زِل۔ اچھا، گِنٛدُن درٛۄکُن چھُ اَکھ ترکیٖب، یِتھَے پٲٹھۍ بَنٲیِو ترکیٖب۔ ترکیٖب کیٛاہ گٔے؟ یُس دۄن لفظن ہُنٛد بَنیومُت آسہِ۔ زٕ لفظ ییٚلہِ رَلاوو أسۍ، پَتہٕ چھِ بَنان ترکیٖب۔ لَسُن بَسُن، لَسُن بَسُن، ٹھیٖک چھُ؟ اوٚنٛد پوٚک، اوٚنٛد پوٚک، اورٕ دور، یعنی یہِ پٕلس یُس منٛز باگ چھُ، یہِ چھُ ہٹاوُن اَتھ۔ کھیوٚن چیوٚن۔ پَتہٕ چھُ لاسٹ سوال چھُس، تۄہہِ کُس کھیل چھُ پَسنٛد؟ دۄن جملن منٛز لیکھِو۔ اَسہِ چھُ کرکٹ گِنٛدُن پَسنٛد۔ کرکٹ چھُ اَکھ دِلچسپ کھیل۔ تۄہہِ گِنٛدُن چھُ اَسہِ اس لیے پَسنٛد کیٛازِکہِ یہِ چھُ دِلچسپ کھیل۔ تہٕ یِم چھِ پنٛنِس کاپہِ پٮ۪ٹھ لیکھٕنۍ صاف صاف تہٕ بیٚیہِ کَرٕنۍ یاد۔